پنن زیو پنن کت وچھن والن تو بوزن والن میانے طرف لولو برت مائے برت سلام ناظر محترم السلام علیکم ورحمۃ اللہ وبرکاتہ دلیل بوزنا خنجر شاہ ونستا کر سمک ترے قسط پیش آز بوزنا سمک ژورم قسط یہ قسط آسی یم دلیل ہند آخری قسط ترمس قسط وچ اس کت پاٹھ خنجر سن موج تو دیو پان ون محبت بگران ون خنجر شاہ اچھ من کٹر باسان خنجر سند ماج تم سن شفقت روزان کی دیو تمس مشور دان ذو لاگ عقتی بیمار پتہ ون پنس نچس یعنی خنجر شاہ زان سا میان خاطر سمنی ہند دود سوچ میں دوا ات پہ سوچان زمن مکلا امس اور جنگل پہ واپس کھین مگر خدا سن قدرت یہ کامیاب گسان ات مشنس مز ات مہمس مز یم ساتن یہ واپس یوان امس یہ سمن نہ صرف دود دیوان بلکہ چس ینام رنگ پن اخ نچو دیوان یعنی اخ سہ بچ دیوان ام پتن چھ ونا صاحب وستاد یل یہ سمنی ہند دود ماج حوال کران چھ پتہ چھ پنس کٹس مز گسان دیو چھ ہمس ونا یعنی ام سن ماج ونا دود سن دریاوس تو بہ ونے بیاک سل تکیاز یم گئی ناکام دپان چھس ریگستانو گسیت پتھ نیرو گسیت خطرناک دریاو ترائیت چھ ملکس اکس اندر بہر کل ات بہر کلس دیو رچ تمام دیون ہند تاجدار ملکی جنیات قداور چشم زشن زن تندور شہزادس ون ز مے گسی تمی بہر کل پن آسن سہ دادن دوا تو مرزن شفا ہرگاہ نشت کن شیطان ساس یعنی گو زن یم دنیا گاش پتہ وچن زا پگہ شامس پرسان خنجر شاہ ماجہ خبر دوبرس موج فرق چھ کی ام دس تور بے وفا ماجہ کیا نا گبریا مے نا گئی فرقہ ورقہ کھین خبر اس وت خنجر شاہس پھیر ونج دب بیچنا کان علاج خنجر شاہن ونس نا لگے بلائے مے دی ون مرن جتنے میانے خاطر علاج ژھارک جانس چی خاطر مے کڑ پن دہ ثلم تو نوم ژے رومر شن آئے نوح علیہ السلام سن عمر تو سہ سن زور خنجر شاہن کورس اصرار نائے بہ کر توتہ دل تسلا خاطر زنگ زنگ مکار ماجہ ونس گبریا ژے سن سن دان آسن سیکہ مودانو خبر کتہ آو سیکہ مودانو اپور پتھ ون اپور ملکی جنیات پتھ ون اپور سمندرو گسیت چھ ملکس اندر بہر کل امکوئی پان چھ مے علاج مے کتہ چھ خبر جنتھ ثن تمس مالس چینس یہ سی ون امس جگرچ کسر آہ گھس امی بہر کل پن ژاپن اما پوز ملکی جنیات سردار اس سہ ات کلس رچ راتس دہس سہ دیو اتی آسان اد بات یہ گو بل ہت ہون ہت زنگ خنجر شاہ وتھس کرو گندنا مرن شاہ اکن اک دہ بانے ثے یہ ضرور یہ پن ام ہت آش رخصت بادشاہس تہ یت تتھ دس بے وفا ماج تہ اجازت ہنگ تو منگ اوش ٹارن پہ انت بانڈ دیکھر کرت کرن جگر گوش پن موت کس سفرس پہ روان خنجر شاہ درو سہ بچ ہت دلیل گرین ہند ون اکس دون دہن پکان پکان وات تم ناگ بٹھس اکس پہ خنجر شاہ گو کلس سی ڈوک دت خوفت امس کس نندر سہ بچ رود ہشار برنزا گست کھت ناگ من سرفا اخ کلس پہ اکس جائیں آگر پشن ہند بچے یمو تل شور سہ بچ کرتن کما پنج ست کورن خنجر شاہس کھورن کشن امس کھور یہ کشن تو گو بیدار ات وچن سرف شمشیر ست کورن سرفس زاڑ تام آئے آگر پچھن بچن کت آپ ہت یم چس نا رٹنی ام پرسنک دپاس ہوئی منشن بچائی ویس امس یہ انعام شوبت دس اد کھمو نت کھمو توتان پھل کہین آگر پچھن گئی خنجر شاہ ساری کیفیت پرسنس دوپنس ٹے بچائی تک مین بچہ لہذا کرے بہ ٹے مدد ام اون اخ بچہ تو کورن خنجر شاہس حوال دوپنس ہت سا یہ گئی ٹے منگت بچس تھون دائ ونت دیو کت پٹ یہ مارن بچن تل اکس پک پہ سہ بچہ دوم پہ خنجر شاہ گو برا ہوا اڑان ہواس مز اڑان وری وادن ہز وت چٹان دہس اندر یوتان زن پیے وات
کُلِس نِش. دیو چھُ اَتھ کُلِس تَل شوٚنگِتھ. آگر پٔشن بَچہِ گوٚو آستہٕ آستہٕ وارٕ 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 تہٕ تھٲینَس پنٛجہِ زٕ أچھن دۄن پٮ۪ٹھ. دیوَس پیٚیہِ کاژ تیمبر. چھُ وَنان قسم چھُ یِمن دِوان. ہونکھ قسم. کُہُنٛد قسم؟ سُلیمان علیہ السلام سٕنٛز واجہِ ہُنٛد تٔمۍ سٕنٛدِ. دوٚپنکھ سُلیمان علیہ السلام سٕنٛزِ واجہِ ہُنٛد قسم چھُ، مےٚ ؤنۍ تو أچھن گاش، یہِ تُہُنٛد مُراد آسہِ تہِ کرٕ بہٕ پوٗرٕ. آگر پٔچھنہِ بچن تھووُس بیٚیہِ پنٛجہِ زٕ أچھن پٮ۪ٹھ، دپان دیوس آو گاش. مُلہٕ کوٚڑُن بہرٕ کُل لوٚدُن نکھس. بیٚیہِ تُلِم ترٛنوے، یعنی کھنجر شاہ سۭتۍ تہٕ آگر پٔچھنہِ بچہِ، تہٕ واتان واتان وٲتۍ کھنجر شٲنِس آنٛگنس منٛز. دیو سُے دیو نا ییٚمہِ موتُک ژھل کریوس. گوٚو حٲران، خۄدایا یہِ کمہِ پٮ۪ٹھ چھُ یوٗت آفریٖد گوٚمُت، أمۍ اَنہِ بلاین پٮ۪ٹھ بلاین سُمرٲوِتھ. دیوَن زول آنٛگنَس منٛز أمۍ بٔڑۍ دیوَن نہ وٕنۍ، یُس جِن یِمن جِنن ہُنٛد سردار اوس، دَپان أمۍ دیوَن زول آنٛگنَس اَندر نار. یَتھ کَمرَس منٛز لۄکُٹ دیو اوس تَتھ مُژرُن بَر. دیو کوٚڑُن کَنہٕ رٔٹِتھ، ترٛووُن نارَس اَندر. کھنجر شٲنۍ موج أنِن تہٕ اَکی دٕنہِ نِیَن نیوٗن أمِس تہِ جان قبضَس منٛز کٔرِتھ مٲرنی تہِ. کھنجر چھِ آس وَنان سٲری دٔلیٖل، بایا یہِ تہِ حظ چھے یہِ دٔلیٖل، ژےٚ چھی نہٕ سَمجھ آمُت کیٚنٛہہ، ژَکہِ چھِ چٲنۍ موجی ژےٚ بے وفا. تمہِ پَتہٕ گٔے کٲم، دَپان أمۍ کٔڑ أمۍ جِنن سیٖنہٕ تَلہٕ کٔڑٕن جیٚژرَس ہنا. دوٚپُن کھنجر شاہس، کُنہِ وِزِ ییٚلہِ صدمہٕ بٔنِتھ آسہِ، کانٛہہ تہِ مُشکِلات آسہِ، یُس یہِ جیٚژ وال چھُ یہِ گژھِ نارس کُن ہاوُن، بہٕ گژھٕ حٲضِر. یہِ ؤنِتھ تُلُن بہرٕ کُل تہٕ درٛاو رۄخصت ہیٚتھ. تِم گٔے تور تہٕ أسۍ آیہِ یور. یِتھ پٲٹھۍ سَپٕز یہِ دٔلیٖل ختم، یَتھ ناو اوس کھنجر شاہ. أزکِس ویٖڈیوَس منٛز گوٚو یُتھُے یِہوے وعدٕ ہیٚتھ زِ تُہۍ کٔرِو چینل سبسکرایب، بیٚیہِ کٔرِو شِیر تہِ یِم دٔلیٖلہٕ، یُتھ یِم باقین تام تہِ واتہِ. أزکِس یَتھ دٔلیٖل منٛز اوس یُتُے. بیٚیہِ سَپدِو تۄہہِ سۭتۍ مُلاقات جلد، توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ.